السلام علیکم۔ آز وٕچھو أسۍ ترٛیٚیِم لیکچر ایوریج چیپٹرس۔ أسۍ تُلو ٹایپ 3۔ ٹایپ 3 چھُ بیسڈ آن ایوریج سپیٖڈ آسان۔ گۄڈٕنیتھٕے وٕچھو أسۍ کیس گۄڈٕنیُک، یُس سکریٖنَس پٮ۪ٹھ تۄہہِ چھُ۔ اکھ نفر ہسا درٛاو گرِ پٮ۪ٹھ واکس۔ أمۍ ہسا کٔڑ ڈِسٹَنٕس، کینٛہہ ڈِسٹَنٕس کٔڑ أمۍ۔ أمِس ٲس speed a kilometre per hour speed. وۄنۍ ہسا بیوٗٹھ اَتہِ ریسٹ پوینٹَس پٮ۪ٹھ، آر پوینٹَس پٮ۪ٹھ۔ وۄنۍ آو یہِ واپَس، یِتھ پٲٹھۍ سکریٖنَس پٮ۪ٹھ چھُ یہِ دوٚیمِس فوٹوَس منٛز۔ یہِ آو واپَس اَمہِ ریسٹ پوینٹ پٮ۪ٹھ آو گَرٕ۔ اَمہِ ساتہٕ چھےٚ أمِس speed be kilometre per hour. مگر ڈِسٹَنٕس چھےٚ سیم، کیٛازِ گَرِ پٮ۪ٹھ یہِ واتہِ کُنہِ پوینٹَس پٮ۪ٹھ، ریسٹ پوینٹَس پٮ۪ٹھ، اَتہِ سُہ آسہِ ڈِسٹَنٕس یہِ، اَتہِ سُہ آسہِ، ییٚلہِ تَتہِ پٮ۪ٹھ یہِ واپَس یی آر ٹُو ایچ، تَمہِ ساتہٕ تہِ آسہِ سیم ڈِسٹَنٕس۔ تَمہِ ساتہٕ ییٚلہِ ایوریج سپیٖڈ چھِ آسان کَڑٕنۍ، سۄ چھِ آسان یَتھ برابر، average speed is equal to twice A B divide by A plus B. ٹھیٖک۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھ ایٚگزامپٕل اَکھ۔ ایٚگزامپٕل چھُ سکریٖنَس پٮ۪ٹھ یِتھ پٲٹھۍ۔ اَکھ نفر درٛاو گَرِ واکَس، أمِس ٲس تَمہِ ساتہٕ سپیٖڈ 40 کِلوٗمیٖٹر پٔر آور۔ ووت یہِ ایچ پوینٹَس پٮ۪ٹھ، ایچ پوینٹ پٮ۪ٹھ درٛاو یہِ، ووت یہِ ریسٹ پوینٹَس پٮ۪ٹھ، ٹھیٖک۔ وۄنۍ آو اَتہِ پٮ۪ٹھ یہِ واپَس۔ اَمہِ ساتہٕ أمِس واپَس ییٚلہِ یہِ آو، اَمہِ ساتہٕ ٲس أمِس سپیٖڈ 25 کِلوٗمیٖٹر پٔر آور۔ ڈِسٹَنٕس چھےٚ سیم، کیٛازِ گَرِ پٮ۪ٹھ ایچ پوینٹ پٮ۪ٹھٕ آر پوینٹ پٮ۪ٹھ آر ٹُو پی چھےٚ سیم ڈِسٹَنٕس۔ گوٚو مطلب اے چھُ دِتھ 40، بی چھُ دِتھ 50۔ ایوریج سپیٖڈ آسہِ برابر اَتھ کیسَس منٛز twice A B divide by A plus B. سُہ گوٚو ٹُوایِس، اے بدلہٕ گوٚو 40، بی بدلہٕ گوٚو 25، ڈِوایڈ باے گوٚو 40 پٕلس 25۔ ییٚلہِ اَتھ مَلٹِپلِکیشَن کَرو، یہِ گوٚو 2000 ڈِوایڈِڈ باے 65، سُہ چھُ نیران 30.76 کِلوٗمیٖٹر پٔر آور۔ گوٚو اَمیُک مطلب أمِس نفرَس ہسا چھےٚ ایوریج سپیٖڈ أکِس گھنٹَس کۭژاہ؟ 30.76 کِلوٗمیٖٹر پٔر آور۔ ٹھیٖک۔ وۄنۍ اگر کوسچنَس منٛز آسہِ ؤنِتھ، ڈِسٹَنٕس ہسا، distance travelled at different speeds are not equal. Distance یۄس کَوَر کَرِ ییٚتہِ پٮ۪ٹھ یہِ ریسٹ پوینٹَس پٮ۪ٹھ، ییٚلہِ تور یی، تَمہِ پٮ۪ٹھ پَکہِ گَرِ، گژھِ مِثال ہمسایَس سُنٛد، أمِس نِش دوٗر چھُ بَسان، تَمہِ ساتہٕ روزِ نہٕ ڈِسٹَنٕس یِمَن سیم کینٛہہ۔ تَمہِ ساتہٕ چھِ ایوریج سپیٖڈ آسان، ایوریج سپیٖڈ چھِ آسان تَمہِ ساتہٕ برابر یَتھ d1 plus d2 divided by d1 by x1 plus d2 by x2 kilometre per hour. یہِ d1 گٔے، ییٚلہِ یہِ درٛاو گَرِ پٮ۪ٹھ، ووت یہِ ریسٹ پوینٹَس پٮ۪ٹھ، یہِ گٔے سۄ ڈِسٹَنٕس۔ یہِ d2 گوٚو، ییٚلہِ یہِ واپَس آو، مِثال أسۍ وَنو، أمِس پیوٚو، أمِس آو اَڑٕ وَتہِ فون، أمِس ووٚن گَرِکیو، اورٕ أنۍ زِ دۄد، أنۍ زِ، بازر گٔژھۍ زِ۔ یہِ بازر اوس أمِس گَرٕ نِش دوٗر، أمِس پیوٚو، یہِ گوٚو اَپٲری۔ أمۍ کٔر زیادٕ ڈِسٹَنٕس اَتہِ، d2 آسہِ d1 نِش گرٛیٹَر اَتھ کیسَس منٛز۔ یہِ ہیٚکہِ d1 ٲسِتھ ہُمہِ نِش ژٔر۔ یہِ چھُس بہٕ نِوان ایٚگزامپٕل۔ تَمہِ ساتہٕ چھَنہٕ ڈِسٹَنٕس روزان سیم کِہیٖنۍ اَتھ یورٕ تہٕ اورٕ یِنَس منٛز۔ اَمہِ ساتہٕ چھِ آسان ایوریج سپیٖڈ برابر یَتھ d1 plus d2 divide by d1 divide by x1 plus d2 divide by x2، ٹھیٖک۔ d1 گٔے ڈِسٹَنٕس، یُس x1 چھُ، x1 گوٚو ییٚلہِ یہِ درٛاو گَرِ پٮ۪ٹھ ریسٹ پوینٹَس پٮ۪ٹھ، سُہ گٔے سپیٖڈ x1، سۄ گٔے تَمِچ سپیٖڈ۔ ییٚلہِ اورٕ واپَس آو، ووت یہِ بازر دۄد اَننہِ، ییٚمہِ ساتہٕ أمِس اورٕ یِوان یۄس سپیٖڈ ٲس، سۄ ٲس x2۔ یہِ گوٚو نیٹ رِزَلٹ، یُس ایوریج سپیٖڈ چھےٚ، سۄ چھِ آسان یَتھ برابر، ٹھیٖک۔ وۄنۍ وٕچھو أسۍ دوٚیِم کیس ایوریج سپیٖڈ پٮ۪ٹھ، ٹھیٖک۔ دوٚیِم کیس چھُ یِتھ پٲٹھۍ، یُس سکریٖنَس پٮ۪ٹھ تۄہہِ فوٹو چھُ، اگر ہسا اَکھ نفر کَرِ کَوَر ترٛےٚ ایٖکوَل ڈِسٹَنٕس، مِثال یِتھ پٲٹھۍ سکریٖنَس پٮ۪ٹھ ہٲیِتھ چھُ، اَکھ نفر درٛاو گَرِ واکَس۔ آز پٔتمِس کیسَس منٛز، گۄڈٕنِکِس کیسَس منٛز اوس یہِ، یہِ اوس نیران گَرِ، واتان ریسٹ پوینٹَس پٮ۪ٹھ، اَتہِ اوس بیٚہوان تہٕ یِوان واپَس۔ آز آے أمِس زیادَے پَہنَتھ ہِمَتھ، أمۍ دوٚپ، بہٕ پَکہٕ آز برٛونٛہہ پَہنَتھ۔ یہِ درٛاو گَرِ، آز رُکیو نہٕ اَتھ سٹاپَس پٮ۪ٹھ یہِ کینٛہہ، یہِ پوٚک برٛونٛہہ آر پوینٹ، یُس مےٚ ہوومُت چھُ، یہِ چھُ واریاہ بۄن وۄنۍ۔ درٛاو گَرِ پٮ۪ٹھ، ووت آر پوینٹَس نِش، یۄس پٔتمِس کیسَس منٛز ٲس ڈِسٹَنٕس، أمۍ کٔر تَمہِ نِش ڈبل ریسٹ پوینٹ واتنَس نِش تامَتھ، ٹھیٖک۔ گٔے زٕ ڈِسٹَنسہٕ۔ ییٚلہِ یہِ ووت پرٛٲنِس ریسٹ پوینٹَس نِش، تَمہِ ساتہٕ ٲس أمِس speed a kilometre per hour. ییٚلہِ وۄنۍ ووت یہِ نٔیِس ریسٹ پوینٹَس نِش، تَمہِ ساتہٕ ٲس أمِس speed be kilometre per hour, ٹھیٖک۔ ریسٹ پوینٹ پٮ۪ٹھ بیوٗٹھ یہِ اَتہِ، وۄنۍ درٛاو واپَس گَرٕ۔ اَمہِ ساتہٕ ٲس أمِس speed C kilometre per hour speed, ٹھیٖک۔ اَتھ کیسَس منٛز چھِ آسان برابر ایوریج سپیٖڈ برابر thrice A B C divided by A B plus B C Plus CA۔ ٹھیٖک، اَتھ کیسَس منٛز چھِ آسان یَتھ برابر۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھ أسۍ ایٚگزامپٕل اَکھ۔ ایٚگزامپٕل چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ سِکریٖنَس پٮ۪ٹھ ہٲیِتھ چھُ وٕنکیٚنَس تۄہہِ۔ ییٚلہِ یہِ ووت پرٛٲنِس ریسٹ پویِنٛٹَس پٮ۪ٹھ، تَمہِ ساتہٕ چھےٚ أمِس سپیٖڈ 30 کِلوٗمیٖٹر پٔر آور۔ ییٚلہِ ووت نٔیِس ریسٹ پویِنٛٹَس نِش، تَمہِ ساتہٕ چھےٚ أمِس سپیٖڈ 15 کِلوٗمیٖٹر پٔر آور۔ ییٚلہِ وۄنۍ ریسٹ پویِنٛٹ پٮ۪ٹھ واپَس گَرٕ آو، تَمہِ ساتہٕ چھِ أمِس سپیٖڈ 10 کِلوٗمیٖٹر پٔر آور۔ أمِس چھِ یَتھ منٛز کیٛاہ کیسَس منٛز سپیٖڈ گژھان، یَتھ اوس کوسچنَس منٛز گژھان، ایٚگزامپٕل منٛز گژھان سپیٖڈ گژھان کَم۔ کیٛازِ آز کٔڑ أمۍ واریاہ ڈِسٹَنٕس، یہِ آسہِ تھوٚکمُت، ییٚلہِ یورٕ اوس أمِس ٲس زیادَے پَہَن ہٮ۪مَتھ، پوٚک تیز، پَتہٕ چھُ تھوڑا بہت یہِ تھوٚکمُت، أمِس چھِ گٔمٕژ سپیٖڈ کَم 15 کِلوٗمیٖٹر، پَتہٕ چھِ أمِس بیٚیہِ گٔمٕژ سپیٖڈ کَم، تھوٚکمُت چھُ زیادٕ پَہنَتھ، أمِس چھِ سپیٖڈ روٗزمٕژ 10 کِلوٗمیٖٹر پٔر آور۔ وۄنۍ اَسہِ چھُ وَنان کوسچن اَمیُک ایوریج سپیٖڈ کٔرِو سا۔ ایوریج سپیٖڈ چھِ آسان برابر یِتھ پٲٹھۍ چھِ پَے 3ABC divide by AB plus BC plus CA۔ A چہِ جایہِ کیٛاہ چھِ اَتہِ وٕنکیٚنَس؟ اَکھ گوٚو 3 اِنٹُو A چہِ جایہِ چھُ 30 اِنٹُو B چہِ جایہِ کیٛاہ چھُ؟ 15 اِنٹُو C چہِ جایہِ کیٛاہ چھُ؟ 10 divided by A into B گوٚو 30 ضربِ 15 پٕلس BC گوٚو 15 ضربِ 10 پٕلس CA گوٚو 10 ضربِ 30۔ ٹھیٖک، سُہ گوٚو برابر 3 اِنٹُو 30 اِنٹُو 15 اِنٹُو 10 ڈِوایڈِڈ باے، ییٚلہِ یَتھ کَرو مَلٹِپٕلاے 30 ضربِ 15، سُہ گوٚو 450، 15 ضربِ 10 گوٚو 150، 10 ضربِ 30 گوٚو 300۔ ٹھیٖک، گوٚو 30 ضربِ 3 ضربِ 15 ضربِ 10۔ ییٚلہِ جمع کَرو پانہٕ ؤنۍ اَتھ، یہِ سَمہِ 900۔ وۄنۍ کَرو یَتھ ییٚمہِ سۭتۍ ڈِوایڈ، سُہ چھُ سَمان ایوریج سپیٖڈ 15 کِلوٗمیٖٹر پٔر آور۔ گوٚو أمِس نفرَس وٕنکیٚنَس ایوریج سپیٖڈ کۭژاہ؟ 15 کِلوٗمیٖٹر پٔر آور۔ گوٚو أکِس گھنٹَس ہیٚکہِ یہِ کٔڑِتھ وٕنکیٚنَس 15 کِلوٗمیٖٹر پٔر آور۔ ٹھیٖک۔ وۄنۍ کَرو أسۍ ٹایپ 3یَس پٮ۪ٹھ کوسچن۔ کوسچن سٹارٹ کرنہٕ برٛونٛہہ تھاوو أسۍ گۄڈٕ یاد، یہِ سپیٖڈ چھِ آسان برابر ڈِسٹَنٕس ڈِوایڈِڈ باے ٹایم۔ ٹھیٖک۔ وۄنۍ چھُ کوسچن نمبر 1 سکریٖنَس پٮ۪ٹھ یِتھ پٲٹھۍ، the average speed of a train is three times the average speed of a car۔ دَپان اَکھ ٹرٛینہِ ہسا چھِ ایوریج سپیٖڈ ترٛےٚ گنہٕ اَکہِ کارِ نِش۔ The car covers a distance of 520 kilometre in 8 hours۔ دَپان أمۍ کارِ ہسا کٔر ٹرٛاوٕل، أمۍ کٔر کَوَر کۭژاہ ڈِسٹَنٕس؟ 520 کِلوٗمیٖٹر۔ 8 گٲنٛٹَن کٔڑۍ أمۍ 520 کِلوٗمیٖٹر۔ اَسہِ چھُ وَنُن اَکھ ٹرٛین کۭژاہ کَڑِ تیٚلہِ ڈِسٹَنٕس 13 گٲنٛٹَن؟ أسۍ نِمو کارِ ہٕنٛز سپیٖڈ ہسا چھِ، نِمو أسۍ x۔ اورٕ چھِ دِتھ یۄس سۄ ٹرٛینہِ ہٕنٛز سپیٖڈ چھِ، سۄ ہسا چھِ ترٛےٚ گنہٕ اَمہِ کارِ نِش۔ تیٚلہِ ہٮ۪کو أسۍ لیکھِتھ سپیٖڈ آف ٹرٛین کَتھ ہٮ۪کو أسۍ لیکھِتھ تیٚلہِ برابر 3x۔ ٹھیٖک۔ اَسہِ چھِ پَتہ سپیٖڈ چھِ آسان برابر ڈِسٹَنٕس بَٹہ ٹایم۔ تیٚلہِ کَتھ یی کار سپیٖڈ برابر؟ Distance by time. یہِ چھُ اورَے وَنان یہِ کار ہسا چھِ کَڑان کۭژاہ ڈِسٹَنٕس؟ 520۔ کۭتِس ٹایمَس؟ 8 گٲنٛٹَن۔ سُہ کوٗتاہ گوٚو؟ 8 6 are 48، 8 5 are گوٚو کارِ کۭژاہ سپیٖڈ چھےٚ؟ 65 کِلوٗمیٖٹر پٔر آور۔ ٹھیٖک۔ کارِ ہٕنٛز سپیٖڈ کیٛاہ ٲس اَسہِ نِمٕژ؟ x۔ گوٚو x کَتھ چھُ تیٚلہِ برابر؟ 65 کِلوٗمیٖٹر پٔر آور۔ دیرفور ٹرٛین سپیٖڈ کَتھ یی برابر؟ سۄ چھِ 3x برابر۔ گوٚو 3 اِنٹُو x بدلہٕ گوٚو 65۔ سُہ کوٗتاہ گوٚو؟ 195 کِلوٗمیٖٹر پٔر آور۔ ٹھیٖک۔ اَسہِ چھُ وَنان کوسچن، تُہۍ ؤنِو سا ٹرٛین کۭژاہ کَرِ ڈِسٹَنٕس کَوَر کۭتِس ٹایمَس؟ 13 گٲنٛٹَن۔ أسۍ کَرو basic formula use. Train speed کَتھ چھِ آسان برابر؟ سپیٖڈ کَتھ چھِ آسان برابر؟ Distance over time. Distance چھِ اَسہِ کَڑٕنۍ، ٹایم چھُ دِتھ 13 گٲنٛٹہٕ ٹرٛینہِ ہٕنٛدۍ۔ گوٚو ٹرٛین سپیٖڈ چھِ اَسہِ پَے 195۔ ڈِسٹَنٕس باے 13 آوَر۔ ٹھیٖک، یَتھ کَرو یَتھ مَلٹِپٕلاے، کرٛاس مَلٹِپٕلاے۔ DS کیٛاہ یی ویلیوٗ؟ 195 ضربِ 13۔ ییٚلہِ یَتھ أسۍ مَلٹِپٕلاے کَرو، 32535 کِلوٗمیٖٹَر۔ گوٚو، یہِ ٹرٛین کَڑِ 13 گٲنٛٹَن کۭژاہ کِلوٗمیٖٹَر؟ 2535 کِلوٗمیٖٹَر۔ سۄ کُس اوپشَن چھِ؟ ژوٗرِم۔ گوٚو، ژوٗرِم اوپشَن چھُ اَتھ ٹھیٖک۔ یِتھَے پٲٹھۍ چھُ کوسچن نمبر 2 تہِ یَتھ سِکریٖنَس پٮ۪ٹھ۔ چھُ وَنان، یۄس ہسا بَسہِ ہِنٛز سپیٖڈ چھےٚ، سۄ ہسا چھِ 8 گَنہٕ بایکہِ نِش علاوٕ۔ اَسہِ چھِ وَنُن، بایِک چھِ کَران، اور وَنان چھُ کوسچن، بایِک چھِ کَران کۭژاہ کَوَر ڈِسٹَنٕس؟ 186 کِلوٗمیٖٹَر۔ کٔژَن گٲنٛٹَن؟ 3 گٲنٛٹَن۔ اَسہِ چھِ وَنٕنۍ، بَس کۭژاہ کَرِ کَوَر ڈِسٹَنٕس 10 گٲنٛٹَن؟ أسۍ نِمو یِتھَے پٲٹھۍ speed of a bike 8x kilometre per hour۔ اورَے چھِ وَنان کوسچن، یہِ ہسا چھِ بَسہِ ہِنٛز سپیٖڈ چھِ 8 گَنہٕ بایکہِ نِش، گوٚو 8x۔ ٹھیٖک۔ أسۍ ہٮ۪کو لیکھِتھ تیٚلہِ، یۄس بایِک سپیٖڈ چھِ، bike speed distance by time۔ Bike کۭژاہ چھِ ڈِسٹَنٕس کَران کَوَر؟ 186 کۭتِس ٹایمَس؟ 3 گھنٹَن۔ سُہ کوٗتاہ گوٚو؟ 3 6 are 18، 3 2 are، گوٚو بایکہِ کۭژاہ سپیٖڈ چھِ؟ 10 کِلوٗمیٖٹَر پٔر اَور۔ دیرفور بَسہِ کۭژاہ سپیٖڈ آسہِ؟ سُہ چھُ اورَے وَنان کوسچن، سُہ آسہِ 8 گَنہٕ اَمہِ نِش، گوٚو 8x۔ x چھِ سپیٖڈ آف بایِک، سُہ گوٚو 8 ضربِ 10، سُہ کوٗتاہ گوٚو؟ 8 ضربِ 10، سُہ گوٚو 496 کِلوٗمیٖٹَر پٔر اَور۔ اَسہِ چھُ وَنُن وۄنۍ بَس اَتھ سپیٖڈ پٮ۪ٹھ کۭژاہ کِلوٗمیٖٹَر کَڑِ بَس؟ بَس سپیٖڈ چھِ برابر ڈِسٹَنٕس اوٚوَر ٹایم۔ اَسہِ چھِ ڈِسٹَنٕس کَرٕنۍ، أسۍ کَرو کرٛاس مَلٹِپٕلِکیشَن۔ ڈِسٹَنٕس چھِ برابر بَس سپیٖڈ اِنٹوٗ ٹایم۔ بَس سپیٖڈ درٛاے اَسہِ کوٗتاہ؟ 496۔ ٹایم چھُ اورَے دِتھ، کۭتِس ٹایمَس چھِ اَسہِ وٕچھُن یہِ کۭژاہ ڈِسٹَنٕس کَڑِ 10 گٲنٛٹَن۔ سُہ گوٚو 4960 کِلوٗمیٖٹَر۔ گوٚو یہِ بَس چھےٚ کَران کۭژاہ کِلوٗمیٖٹَر؟ 4960۔ سۄ کۄس اوپشَن چھےٚ؟ ژوٗرِم اوپشَن۔ گوٚو ژوٗرِم اوپشَن چھُ اَتھ ٹھیٖک۔ یِتھَے پٲٹھۍ چھُ کوسچن نمبر 3 سِکریٖنَس پٮ۪ٹھ یِتھ پٲٹھۍ۔ دَپان اَکھ کار چھِ 39 کِلوٗمیٖٹَر اَور کَڑان کٔژَن مِنٹَن؟ 45۔ بیٚیَن 35 مِنٹَن چھِ یہِ کَڑان 25 کِلوٗمیٖٹَر پٔر اَور۔ ٹھیٖک، اَسہِ چھُ اوپشَن دِتھ کِلوٗمیٖٹَر پٔر اَورَن منٛز، اَوٕ مۄکھَن چھِ اَسہِ کَرٕنۍ یہِ مِنَٹ کَنوٲرٹ کٕمَن منٛز؟ اَورَن منٛز۔ سُہ گوٚو 45 کَرو تیٚلہِ ڈِوایڈ 60 سۭتۍ۔ یَتھ کَرو ڈِوایڈ، گوٚو 5 9s are، 5 12s are۔ یِتھَے پٲٹھۍ یِم 35 مِنَٹ کَرٕنۍ گھنٹَن منٛز۔ وۄنۍ یُس اَسہِ رِزَلٹ پوٚر، ایوریج سپیٖڈ چھِ آسان برابر twice AB divide by A plus B۔ سُہ ہٮ۪کو نہٕ أسۍ ییٚتَس یوٗز کٔرِتھ کینٛہہ۔ کیٛازِ ہٮ۪کو نہٕ أسۍ یوٗز کٔرِتھ؟ کیٛازِکہِ ییٚتہِ چھِ گۄڈٕنِکٮ۪ن 45 مِنٹَن کَڑان 39 کِلوٗمیٖٹَر، دوٚیمٮ۪ن 35 مِنٹَن کَڑان 25 کِلوٗمیٖٹَر۔ یہِ ہٮ۪کو أسۍ تَمہِ ساتہٕ کٔرِتھ یوٗز، ییٚمہِ ساتہٕ سیم ڈِسٹَنٕس کَرِ یہِ کَوَر۔ اَوٕ مۄکھَن ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ یوٗز کِہیٖنۍ نہٕ۔ وٕچھو وۄنۍ ٹوٹَل ڈِسٹَنٕس کۭژاہ کٔر أمۍ کَرِ، سُہ گوٚو 39 پٕلَس 25، سُہ کوٗتاہ گوٚو؟ 68۔ ٹوٹَل ٹایم کوٗتاہ لوٚگ أمِس؟ 45 مِنَٹ پٕلَس 35 مِنَٹ، سُہ کوٗتاہ گوٚو؟ 60 مِنَٹ۔ اَسہِ چھُ یہِ کَرُن مِنَٹ اَورَن منٛز چینج، سُہ گوٚو 80 باے 60۔ یہِ گوٚو 2 4s are، یہِ گوٚو 2 3s are، ٹھیٖک۔ تیٚلہِ کَتھ یی برابر average speed؟ Distance over time۔ Distance کۭژاہ کٔڑ أمۍ ٹوٹَل؟ 68۔ کۭتِس کالَس؟ 4 باے 3 اَورَن۔ یہِ گوٚو 68، یہِ 3 کھسہِ ییٚتنَس ضربِ 3 ڈِوایڈ باے 4، یہِ گوٚو 4 1s are 4، 4 1s are 4، اَتہِ ہُرے 2، گوٚو بَنہِ 24، 4 6s are۔ یہِ بَنہِ 16 ضربِ 3، سُہ کوٗتاہ گوٚو؟ 48 کِلوٗمیٖٹَر پٔر اَور۔ گوٚو اَتھ چھُ یِہوٚے اوپشَن، 48 کِلوٗمیٖٹَر پٔر اَور۔ سُہ کُس اوپشَن چھُ؟ ژوٗرِم۔ یِتھَے پٲٹھۍ چھُ کوسچن نمبر 4 سِکریٖنَس پٮ۪ٹھ۔ یہِ چھُ وَنان أکِس ٹرٛینہِ ہسا چھُ 180 کِلوٗمیٖٹَر کَڑُن ڈِسٹَنٕس۔ ٹرٛین ہسا چھِ کَڑان 120 کِلوٗمیٖٹَر کَتھ سپیٖڈ پٮ۪ٹھ؟ 80 سپیٖڈ پٮ۪ٹھ۔ تہٕ یِم باقٕے رِمینِنٛگ چھِ 40 کِلوٗمیٖٹر، تِم چھِ یہِ کَڑان 40 کِلوٗمیٖٹر پٔر اَور سپیٖڈ پٮ۪ٹھ۔ اَسہِ چھِ وَنان ایوریج سپیٖڈ کیٛاہ چھِ ٹرٛینہِ کِلوٗمیٖٹر پٔر اَور یوٗنِٹَن منٛز۔ أسۍ نِمو پنٛنہِ کٔشیٖرِ ہِنٛز اٮ۪گزامپٕل، أسۍ نِمو مِثال، بانِہال ہسا درٛاے ٹرٛین۔ أمِس ہسا وٲژ سرینگرٕ تامَتھ ہسا چھُ 120 کِلوٗمیٖٹر۔ بانِہال ٹُو سرینگر تھٲو أمۍ ٹرٛین سپیٖڈ کیٛاہ، 60 کِلوٗمیٖٹر پٔر اَور۔ سرینگرٕ پٮ۪ٹھ سوپور تام تھٲو أمۍ 40 کِلوٗمیٖٹر پٔر اَور سپیٖڈ۔ ٹھیٖک۔ اَسہِ پوٚر یہِ رِزَلٹ، ایوریج سپیٖڈ چھِ آسان برابر یَتھ d1 plus d2، d1 by dx plus d2 by x2۔ یہِ چھِ کَمہِ ساتہٕ آسان ایپلِکیبٕل؟ ییٚمہِ ساتہٕ نہٕ سیم ڈِسٹَنٕس کَرِ کَوَر ٹرٛین کِہیٖنۍ۔ تِم کیٛاہ چھِ ڈِفرَنٛٹ کَران کَوَر۔ گوٚو ٹھیٖک۔ گوٚو ایوریج سپیٖڈ ہٮ۪کو أسۍ لیکھِتھ کَتھ برابر تیٚلہِ؟ d1 کیٛاہ چھُ؟ بانِہال ٹُو سرینگر 120، سرینگر ٹُو سوپور کیٛاہ چھُ؟ 40۔ ڈِوایڈِڈ باے d1 کیٛاہ چھُ؟ 120۔ x1 کیٛاہ، سپیٖڈ کیٛاہ چھِ أمِس اَمہِ ساتہٕ بانِہال ٹُو سرینگر؟ 60۔ پٕلَس ڈِسٹَنٕس کۭژاہ چھِ سرینگر ٹُو سوپور؟ 40۔ سپیٖڈ کیٛاہ چھِ سرینگر ٹُو سوپور؟ 40۔ ٹھیٖک۔ یہِ گوٚو 120 پٕلَس 40 گوٚو 160 ڈِوایڈِڈ باے، یہِ گژھِ کینسَل، یہِ روزِ 1، یہِ گژھِ کینسَل، یہِ گوٚو 4 3s are 4 2s are، یہِ گوٚو 3 باے 2 پٕلَس 1۔ یَتھ کَرو کرٛاس مَلٹِپلِکیشَن، یہِ بَنہِ 160 divided by 3 1s are 3، 2 1s are 2، divided by 2۔ ٹھیٖک، یہِ بَنہِ 160 ضربہِ، یہِ زٕ کھَسہِ ہیوٚر، بۄنہٕ کَنہِ روزِ 5۔ 160س کَرو ڈِوایڈ 5 سۭتۍ۔ سُہ گوٚو 5 3s are 15، اَکھ اَکھ کیری، 5 2s are، گوٚو 32 ضربہِ 2 گٔے 68 کِلوٗمیٖٹر پٔر اَور چھےٚ ٹرٛینہِ سپیٖڈ۔ سُہ کُس اوپشَن چھُ؟ سُہ چھُ گۄڈٕنیُکُے اوپشَن۔ ٹھیٖک۔